ناظرین شائقین، گفٹ آف صوفیت ظفر بٹ فیس بک پیج پہ آپ سب کو میری طرف سے خیر مقدم۔ آج کا جو یہ نشست میں آپ کے سامنے پیش کر رہا ہوں، بہٕ کرٕ کٲشِر پٲٹھی کتھ، تاکہِ ہر کانٛہہ میٲنۍ کتھ ہیٚکہِ ہر کانٛہہ سمجھِتھ۔ یُس یہِ أزیُک نشست اسہِ کرُن ییٚتٮ۪تھ پیوٚو، امیُک مُدعا تہٕ مقصد کیٛاہ چھُ، یہِ کرٕ بہٕ تۄہہِ برونٛٹھ کنہِ پانہٕ بیان۔ تمہِ پتہٕ پکناوو أسۍ یہِ پروگرام برونٛٹھ۔ آز 2023، بمقام، بہٕ چھُس وٕنکیٚس ڈلگیٹس منٛز کھڑا، یعنی کہِ بُچھوارس منٛز۔ بہٕ چھُس آز کٲشرِس عوامس، خاص کر یِم اہلِ اعتقادس سۭتۍ وابستگی تھاون وٲلۍ چھِ، یِمن اکھ خاص خوشخبری اکھ دِنہٕ وول۔ انشاء اللہ الرحمن، یقین چھُ زِ مےٚ یۄس یہِ میٲنۍ خوشخبری آسہِ، یہِ آسہِ سانہِ خٲطرٕ انشاء اللہ الرحمن رٕژر۔ آز برونٛٹھ کم سے کم 244 ؤری پرون اکھ صوفی گُنمات بُزرگ، تھدِ پایِکۍ صوفی، مطلب ونو تتھ حض أسۍ، اکھ تھٔز بٔڑ بار ہستی اکھ ٲس یتھ ایریاہس، یتھ پرگنس منٛز، یعنی کہِ یتھ ایریاہس منٛز یُس یہِ بُچھوارہ ایریا چھُ روزان، یِمن زن ناو اسمِ مبارک اوس حضرت حبیب اللہ نقشبندی صٲب رحمتہ اللہ علیہ۔ یِم ٲسۍ زاننہٕ یِوان بٹ صٲب ناوٕ سۭتۍ۔ اور بٹ صٲبُن اگرے بہٕ تعریٖف کرٕ یا بیٚیہِ کانٛہہ چیٖز ونہٕ، مےٚ باسان زِ تمہِ نِش چھُس بہٕ نافہم، کیازِ مےٚ چھنہٕ سۄ سٲرٕے پاے کِہیٖنۍ۔ بٹ صٲب یِم ٲسۍ، یِم ٲسۍ سانہِ خاندانٕکۍ اکھ سُہ، یتھ زن ونو أسۍ وٲنۍ خاندان اوس ییٚتٮ۪تھ اسہِ چھُ اکھ علاقہٕ یہِ بُچھوٲرِس منٛز، اتھ منٛز ٲسۍ یِم واریاہ تھدِ پایِکۍ گُنماتھ بُزرگ روٗدمٕتۍ۔ یِہُنٛد سنگت چھِ روٗزمٕژ، یعنی کہِ یِمن ہُنٛد یُن گژھُن چھُ روٗدمُت حضرت احمد صٲبِ مچام رحمتہ اللہ علیہ سۭتۍ، حضرت وہاب خار رحمتہ اللہ علیہ سۭتۍ، یا یِم تہِ حضرات ٲسمٕتۍ چھِ احمد صٲبِ مچامس سۭتۍ وابستگی تھاوان، تِمن سۭتۍ ٲس حبیب اللہ بٹ صٲبس روٗزمٕژ پنٕنۍ سنگت۔ اور یُس یہِ أزیُک پروگرام چھُ، اتھ منٛز چھُس بہٕ تۄہہِ یژھان اکھ چیٖز ونُن، یِہنٛدۍ کینٛہہ تبرُکات یِم زن پٔتمیو 220 ؤرِیو پٮ۪ٹھٕ یتھ خاندانس منٛز چھِ۔ اتھ چھُ ماشاء اللہ، چھِ اتھ پیروی کرن وٲلۍ واریاہ، یِمو منٛزٕ خاص شفاعت احمد وانی صٲب، یِہنٛدِس بابہٕ صٲبس اسمِ شریف چھُ علی محمد وانی صٲب، یِم زن وٕنکیٚس حیات چھِ۔ اور یِہنٛدوٕے سانیو یِمو جدو منٛزٕ اوس جد حبیب اللہ نقاش صٲب رحمتہ اللہ علیہ، یِمو زن تصوفس منٛز، صوفیتس منٛز، باشریعت طریٖقس منٛز تصوف چلو اور واریاہ پیٖکس پٮ۪ٹھ واتنووُکھ۔ تہٕ تمہِ کھۄتہٕ مزیٖد، میانہِ کھۄتہٕ بہتر زانن شفاعت احمد وانی صٲب، یِم زن ونن زِ یتھ فیملی منٛز، یتھ گرس منٛز کٕم تبرُکات چھِ، یِم تبرُکات کِتھ پٲٹھۍ آیہِ یور، یِہُنٛد زیارت کتٮ۪تھ چھُ، یِہُنٛد اسمِ شریف کیٛاہ چھُ، یِہنٛدٮ۪ن اولادن کیٛاہ اوس ناو، یِم کتھ سلسلس سۭتۍ ٲسۍ وابستگی تھاوان، سُہ ونہِ تۄہہِ بہتر تہٕ افضل پٲٹھۍ جناب شفاعت احمد وانی صٲب، یِم مےٚ برونٛٹھ کنہِ چھِ۔ بہٕ کرٕ تِمن التجا زِ تِم یِن کیمراہس برونٛٹھ کُن تہٕ اتھ بارس منٛز کرن اسہِ سۭتۍ گُفت شنید۔ والصلاة والسلام خير خلقه نبينا صلى الله عليه وسلم، لا إله إلا الله محمد رسول الله صلى الله عليه وسلم۔ خواجہ حبیب اللہ درویش نقشبندی، یِم سلسلہ نقشبندی أکۍ بُلند پایہِ صوفی بُزرگ گُزریمٕتۍ چھِ۔ یِہُنٛد تعلق اوس سٲنِس گرس سۭتۍ۔ أسۍ ٲسۍ یِہنٛدی خاندانٕکۍ، چھِ أسۍ چشمِ چراغ۔ یِہُنٛد شجرۂ نسب چھُ، یِم چھِ زامٕتۍ 12 ربیع الاول 1200 ہجری منٛز بُچھوارہ ڈلگیٹس منٛز۔ یِمن اوس مٲلِس ناو محمد رمضان شاہ، محمد رمضان وانی صٲب۔ یِمن اوس ماجہِ ناو خدیجہ۔ یِمو کٔر تعلیٖم حٲصِل حضرت رجب شاہ بابڑم رحمتہ اللہ علیہ، یُس بابڑمس منٛز باضٲبطہٕ آستان چھُ، یِہنٛدِ سۭتۍ کٔرمٕژ تربیت حٲصِل۔ پتہٕ کوٚر یِمو کٲم، پتہٕ ٲسۍ یِمن واریاہ خلیٖفہٕ تہِ، یِمن منٛز ڈلس منٛز تہِ ٲسۍ، میٖر خاندان تہِ اوس پُلگامہ، بیٚیہِ اوس مُرنس منٛز یِمن ڈار خاندان تہِ۔ یِمن اوس واریاہ، لگ بگ سٲری ییٚتہِ چھورِس منٛز تہِ رٲتھٕر خاندان، بٹ خاندان ٲسۍ، یِم ٲسۍ أمِس مُریٖد۔ بیٚیہِ ٲسۍ أمِس پنٕنۍ ہم عصر سٲتھی احمد صٲبِ تاربٔلۍ، احمد صٲبِ مچام، بیٚیہِ ٲسۍ أمِس سلام صٲب، غفار صٲب، یِم مدفوٗن چھِ خواجہ، ییٚتہِ حظ، ییٚتہِ بابہٕ ڈٮ۪م، رجب صٲبِ بابہٕ ڈٮ۪م سٕنٛدِس آستانَس منٛز چھِ مدفوٗن تِم۔ یِہُنٛد خلیٖفہٕ چھِ، یِم چھِ ٲسمٕتۍ خلیٖفہٕ تٔمۍ سٕنٛدی۔ بیٚیہِ چھِ ٲسمٕتۍ واریاہ أمِس، یِم ٲسۍ نقشبنٛد سلسلٕکۍ، یِمن اوس سلام صٲب تَتہِ، یہِ حسن صٲبِ نقشبنٛدی رحمتہ اللہ علیہ، یِمن نِش أمۍ تعلیٖم حٲصِل کٔرمٕژ چھِ۔ بیٚیہِ چھِ یِم ٲسمٕتۍ خانقاہ درۄگجنس منٛز وعظ تبلیغ کران، امامت فرائض انجام دِوان، یُس حضرت امیر کبیر میر سید ہمدانین تعمیٖر چھُ کوٚرمُت۔ سُہ چھُنہٕ وٕنکیٚس ییٚتٮ۪تھ کِہیٖنۍ، کیٛازِ سُہ چھُ منہدم گوٚمُت۔ بیٚیہِ چھِ أمۍ سٕنٛدۍ واریاہ تبرکات، یَتھ منٛز پیالہ شریٖف چھُ أمۍ سُنٛد، أمۍ سُنٛد چھُ یہِ کنگو شریٖف، بیٚیہِ چھُ أمِس کمربند شریٖف، بیٚیہِ چھُ أمِس عاصے شریٖف، بیٚیہِ چھُ أمِس قرآن شریٖف، بیٚیہِ چھُ أمِس ٹوپہِ شریٖف زٕ۔ یِم کَتھ ایجہِ منٛز، ییٚمہِ وِزِ یِم ییٚمہِ دُنیا منٛز نقل چھُ کوٚرمُت، تَمہِ وِزِ کیٛاہ چھِ ٲسمٕژ یِہٕنٛز ایج تہٕ تَمہِ وِزِ کیٛاہ سَنہٕ چھُ اوسمُت حظ؟ 3 ربیع الاول 1324 ہجری۔ تَمہِ وِزِ کیٛاہ چھِ ٲسمٕژ یِمَن عمرِ مُبارک؟ 124 ؤری۔ 124 ؤری۔ یہِ ؤنۍتو تُہۍ مےٚ اَکھ چیٖز، شفاعت صٲب، اَکھ چیٖز چھُ، یُس یِہُنٛد شجرِ نسب وٕنکیٚس پَکان چھُ، اَتھ منٛز کٕمو کٕمو پوٚک، اَتھ منٛز چھُ خاص کر وٕنکیٚس چھُ تِمَن ہُنٛد روضے پاک یُس چھُ یِہُنٛد، یِم ییٚتٮ۪تھ یِم مدفن کٔرِتھ چھُ، سُہ چھُ ییٚتٮ۪تھ خۄجہِ باب صٲب چھُ اَسہِ ییٚتٮ۪تھ اَکھ واریاہ گرم زیارت اَکھ بُچھوٲرِس منٛز، یِمَن زَن اَصلی ناو اوس محمد یوسف مانتجو صٲب رحمتہ اللہ علیہ، یِم زَن خلیفہٕ چھِ روٗدمٕتۍ، خلیفہ اول چھِ روٗدمٕتۍ شیخ یعقوب صرفی رحمتہ اللہ علیہ۔ یُس وٕنکیٚس یِہُنٛد نسب چلان چھُ، یُس یِہُنٛد وٕنکیٚس نسب چلان چھُ، یہِ کوٚتَتھ تامَتھ چھُ أمِس، یِمَن پَتہٕ کٕمو روٚٹ یِہُنٛد حظ وراثت، مطلب یُس یہِ چلاوان، یُس یہِ نظام چلوو؟ میٲنۍ بٕڈِبَبَن، تٔمِس اوس ناو غلام محمد وانی۔ اچھا۔ بیٚیہِ عبدالعزیز وانی، یُس میون بَڑٕ بٕڈِبَب چھُ اوسمُت۔ اہن حظ۔ تٔمۍ تہِ چھِ رٔٹمٕژ أمۍ سٕنٛزٕے وَتھ۔ آز چھُ اَسہِ یُس یہِ اَسہِ نِشستُک مُدعا تہٕ مقصد چھُ، یہِ ؤنۍتو تُہۍ اَکھ چیٖز اَسہِ، یُس یِم تبرُکات چھِ، یِم چھا آز برونٛٹھ عوامَس برونٛٹھ کَنہِ زانٛہہ ہاونہٕ آمٕتۍ؟ نہ۔ مطلب، یہِ چھُ آز یُس اَسہِ، یہِ چھُ اَسہِ مُتبرک دۄہ آز، مُتبرک دۄہَس منٛز اِنشاء اللہ الرحمن عوام، کٲشُر عوام وٕچھِ آز یہِ گۄڈٕنِچ لَٹہِ۔ تُہۍ چھِو اَتھ منٛز مُتفِق راے کہِ أسۍ کَرو یِم پبلش؟ پبلش۔ چلو، أسۍ چھِ تُہُنٛد شُکُر گُزار۔ کینٛہہ ٹایمہٕ پَتہٕ کَرو أسۍ اِنشاء اللہ الرحمن یِمَن زیارتَن ہُنٛد یُس عوامَس برونٛٹھ کَنہِ، یہِ چھُ یِہُنٛد پَنُن، گۄڈٕنِچ کَتھ وَنہٕ بہٕ میٖڈیاہَس برونٛٹھ کَنہِ یہِ کَتھ، یہِ چھُ یِمَن پَنُن میٖراث۔ اَتھ میٖراثَس پٮ۪ٹھ چھُنہٕ حق کٲنٛسہِ ہُنٛد، کیٛازِ یِم چھِ بابہٕ اجدادَن ہُنٛد یِمَن اَکھ تِم تبرُک، یِمَن پٮ۪ٹھ مےٚ کم سے کم، بہٕ ہٮ۪کہٕ شفاعت صٲبَس یہِ برونٛٹھ کَنہِ ؤنِتھ، یَتھ کم سے کم 2 ؤری گٔے مےٚ یِمَن رِکویسٹ کَران کہِ أسۍ کَرو یہِ پبلِکَس برونٛٹھ کَنہِ، کیٛازِ اَمیُک فیض واتہِ بیٚیہِ تہِ کٲنٛسہِ۔ تَتھ منٛز چھُ شفاعت صٲب کانٛہہ شک تۄہہِ؟ نہ۔ تو اِنشاء اللہ الرحمن آز میلیو سُہ مُتبرک دۄہ، اللہ تعالیٰ ہَن بوٗز بیٚیہِ چھِ سون۔ أمِس واریاہ کرامات، اَتھ منٛز چھُ أمِس مردے دلوں کو زندہ کیا۔ بِلکُل۔ دوٚیِم، اگر کُنہِ جایہِ اوس فصل، سُہ اوس تٔمِس گژھان کِہیٖنۍ، سُہ اوس مُرنہٕ، ڈار خاندان، تِمن اوس نہٕ فصل اُپدان کِہیٖنۍ۔ اَمہِ پتہٕ تُل تِمو میٚژِ شریٖف تہٕ سُے چھوٚکُکھ تِہنٛدِس۔ بیٚیہِ اوس سہلاب، سہلاب کھوٚت مُرنس سٲرسٕے، مگر أمۍ سٕنٛدِس ٹولس روٗد یِتھے پٲٹھۍ، اَتھ کھوٚت نہٕ سہلاب کِہیٖنۍ۔ یِہٕنٛز کرامات چھِ، یِم چھِ تھدِ پایِکۍ نقشبندی سلسلٕکۍ واریاہ تھدِ پایِکۍ بُزرگ ٲسۍ مٕتۍ، واریاہ تھدِ گُنومات۔ ییٚمہِ ساتہٕ یِمن سرِ مُبارکس تکلیٖف کوٚرُن، اَمہِ پتہٕ آو أمِس خواجہ بہاؤالدین نقشبند بخاری قدس سرہ العزیز خوابس منٛز۔ دوٚپنس، ہے بس، 3 ربیع الاول چھُے ژےٚ ییٚمہِ دُنیا گژھُن، مےٚ تہِ چھُ گژھُن۔ دوٚپنس، مےٚ تہِ چھُ گژھُن 3 ربیع الاول، بہٕ تہِ چھُس گوٚمُت 3 ربیع الاول ییٚمہِ دُنیا منٛز، ژےٚ تہِ چھُے گژھُن۔ اَمہِ پتہٕ دیُتُن میٲنِس بٕڈِببس غلام محمد وانیَس، دوٚپنس، ژٕ تہِ مرکھ 3 ربیع الاول۔ برابر گوٚوس، ہسٹری بنے، ہیٹرک گٔے ترٛٮ۪ن ہٕنٛز۔ چلو، أسۍ چھِ شفاعت صٲب تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکُر گُزار۔ تۄہہِ دِژوٕ سٲنِس گفٹ آف صوفیت چھِ۔ اِنشاء اللہ الرحمن، اِنشاء اللہ الرحمن، یُس سون کٲشُر قیوٗر عوام چھُ، یِمن ترِ فِکرِ زِ سانٮ۪ن یِمن گُنماتن یِمن حضراتن، یِمن پایہِ بڑٮ۪ن ؤلین ہٕنٛزٕ زیارتہٕ چھِ وٕنہِ تہِ کٔشیٖرِ منٛز موٗجوٗد، ییٚمہِ کہِ بدولت سٲنۍ کٔشیٖر وٕنہِ تہِ رۄبہٕ سٕنٛدِس فضلس پٮ۪ٹھ پکان چھِ۔ اور انشاء اللہ الرحمن ییٚمہِ پتہٕ تہِ روزن، تُہُنٛد فضل روزِ اَسہِ، تٔمِس آغہٕ سُنٛد فضل روزِ اَسہِ پٮ۪ٹھ، سٲنِس قومس پٮ۪ٹھ۔ اور اَمہِ کہِ یِہِنٛدِ زیارتن ہِنٛدِ پاسہٕ، یِہِنٛدِ تبرُکاتن ہِنٛدِ پاسہٕ کرِ سٲنِس کٔشیٖرِ ہِنٛدِس قومس، سٲنِس کٔشیٖرِ ہِنٛدِس جوانس اصلُک ہدایت۔ اور اَسہِ چھِ پوٗرٕ اُمید زِ شفاعت صٲب نِن اَسہِ وٕنکیٚس پانس سۭتۍ، ییٚتٮ۪تھ یِم تبرُکات تھٲومٕتۍ چھِ، یِم ہاوَن اَسہِ برونٛٹھ کنہِ، تاکہِ بہٕ چھُس پننہِ طرفہٕ حیات النبی صوفیہ موٗمٮ۪نٛٹ کہِ طرفہٕ یِہُنٛد ہتہِ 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 پھِرِ شُکر گُزار۔ آمہِ پنہٕ سٔدرس ناوِ چھُس لمان، کتہِ بوزِ داے مےٚ تہِ دی تار۔ آمٮ۪ن ٹاکٮ۪ن پونۍ زن شرٛمان، دِل چھُم برٛمان گرٕ گژھٕ ہا۔ اوٚتامَتھ، مےٚ ووٚن اوٚتامَتھ تہِ تۄہہِ زِ آز چھُ یہِ مُبارکٕچ اکھ گٔڑی اکھ، اکھ مُبارکُک، خاص کر چھُس بہٕ پنُن اہلِ تصوفس مُبارک کران زِ یتھ منٛز سٲنۍ یہِ، مےٚ ووٚن اے حبیب اللہ محترم حبیب اللہ نقشبندی رحمتہ اللہ علیہ، یِم زن آز برونٛٹھ کم سے کم 240 ؤری برونٛٹھ تولُد چھِ یتھ کایناتس منٛز سپدیمٕتۍ، یِہِنٛدۍ کینٛہہ تبرُکات کرو أسۍ کٲشرِس عوامس برونٛٹھ کنہِ پیش۔ اور یہِ تہِ ونہٕ بہٕ اتھ سۭتۍ سۭتۍ، امِکۍ یِم حقدار چھِ یِہنٛدِس گرس منٛز، یِم چھِ، تِم چھِ محترم علی محمد وانی صٲب، یِمن ہٕنٛدۍ زن تِم اجداد ٲسۍ۔ سۭتۍ سۭتۍ چھُ تتھ سۭتۍ سۭتۍ شفاعت احمد وانی صٲب، یِم زن علی محمد صٲبٕنۍ فرزند چھِ۔ میانہِ کھۄتہٕ بہتر تہٕ افضل زانن ییٚتٮ۪تھ علی محمد صٲب، یِم ونن تۄہہِ پانے خواجہ حبیب اللہ نقشبندی المعروف ٲسۍ یِمن محبتہٕ سان یِوان وننہٕ بٹ صٲب۔ یِم ونن میانہِ کھۄتہٕ بہتر تہٕ یِم زانن یِمو، کیازِ یِمو چھُ پننٮ۪ن زِٹھٮ۪ن نِش بوٗزمُت۔ بہٕ کرٕ حضرت علی محمد وانی صٲبس رِکویسٹ زِ تِم ؤنۍتن جناب حبیب اللہ نقشبندی صٲبنِس بارس منٛز یہِ تِم زانن۔ خواجہ حبیب اللہ بٹ صٲب ٲسۍ میٲنِس مٲلِس بٕڈبب غلام محمد وانی۔ تٔمۍ چھُ سُہ روٚچھمُت میون مول۔ تٔمۍ چھُ میون مول روٚچھمُت۔ پتہٕ گُزرے تِمہٕ 1324 ہجریَس منٛز، ییٚمہِ عالمہٕ درٛایہِ۔ پتہٕ ٲس تِہنٛز اہلیہ نان، یۄس میٲنِس مٲلِس ٲس۔ پتہٕ چھِ تٔمۍ سٕنٛز تربیت رٔٹمٕژ میٲنۍ مٲلۍ۔ بٹ صٲبن ٲس دِژمٕژ کٲشِر پٲٹھۍ پننہِ گرٕ واجنہِ۔ تٔمۍ دِژ پتہٕ میٲنِس مٲلِس۔ کیٛاہ اوس نہٕ تربیت؟ تِم ٲسۍ تِتھۍ تھدِ درجٕکۍ بُزرگ، تِم ٲسۍ عام بوزان حٲفظ گٮ۪وُن تہِ۔ حٲفظ گٮ۪وُن۔ خۄدا تعالیٰ سُنٛد یاد، خواجہ رجب صٲبِ بابہٕ ڈٮ۪مب اوس تِمن پیٖر مُرشِد، تِہنٛزٕے تعلیٖم پٮ۪ٹھ اوس سُہ۔ ییٚتہِ اوس مُنشی جلال الدیٖن، ڈائریکٹر ایگریکلچر، نہ، سِریکلچر، ریشم خان۔ سُہ چھُ مٔرِتھ تٔمۍ زِندٕ کوٚرمُت۔ سُہ اوس تَمہِ قٕسمُک بُزرگ۔ تٕہٕنٛزٕے وراثت چھِ تٔرمٕژ میٲنِس مٲلِس، وٕنیُک تام چھِ تٔتھۍ پٮ۪ٹھ أسۍ، تِہٕنٛزٕے وراثت۔ تِم ٲسۍ تھدِ درجٕکۍ بُزرگانِ دیٖن۔ تِہُنٛدُے چھُ فیض اَسہِ وٕنیُک تام تہِ چلان تہٕ پوشہِ تہِ، یوٚتام زِندگٲنی چھِ میٛانِس عیالَس سارنٕے پوشہِ، تِہُنٛدُے فیض چھُ چلان وٕنیُک تام۔ یہِ چھِ کَتھ۔ ٲسۍ یِمَن بٹ صٲبَس مٔریٖض زیادٕ ڈَلٕکۍ، بیٚیہِ پُلوٲمِس سڑک، مُرن وُرن، وۄژھ پوٗر پۄژھ پوٗر، تَتہِ ٲسۍ یِمن مٔریٖض۔ سٮ۪ٹھاہ مٔریٖض ٲسِکھ، خاص کر میٖر چھِ ڈلس منٛز میٖر ماننہٕ یِوان۔ تِم ٲسۍ یِمن مٔریٖض، تِم ٲسۍمٕتۍ چھِ یِوان یور، گژھان یور۔ بیٚیہِ اوس سُہ نقش بند صٲبُن دۄہ کران 3 ربیع الاول۔ اَسہِ چھُ وٕنکیٚس تہِ سُہ ڈُل موٗجوٗد۔ سماوار اوس سُہ، سُہ گوٚو ختم تہٕ ترٛاو تہٕ تَتھ بَتہٕ زَن آسہِ ہا توٚملہٕ ترٛکھ رَنُن۔ سُہ اوس وازٕ رَنان۔ سُہ اوس نقش بندی، نقش بند صٲبُن دۄہ اوس بَناوان پرٛٮ۪تھ ؤریہِ۔ تَتھ ڈُلِس منٛز اوس سُہ بَتہٕ سورُے پھِرُن۔ یہِ تیار گژھِ ہا۔ 100 ترٛامہِ گژھِ ہا، 150 ترٛامہِ گژھِ ہا، 50 ترٛامہِ گژھان، 30 ترٛامہِ گژھان۔ تَتھ ٲسۍ پٮ۪ٹھ تھاوان کَپر ژادر، یوٗتاہ گژھِ ہا تیوٗتاہ تَمہِ منٛز کَڑان۔ عبداللہ جان، خۄدا کٔرِنَس پُرنوٗر قبر، سُہ اوس جلہٕ صٲبَس بوے۔ عبداللہ جانَن چھُ مےٚ ووٚنمُت، دوٚپُن، اَتھ ییٚمہِ ساتہٕ اَتھ ڈُلِس اوس، وَنان اوسُس وۄستہٕ کیٛاہ تام اوس تٔمِس ناو، وۄستہٕ کیٛاہ تام وازٕ حظ، یہِ وۄستہٕ سِدٕ، وۄستہٕ سِدھا، بَتہٕ کھیوٚوا ساروٕے؟ اَہن حظ حضرت، کھیوٚوا ساروٕے۔ وۄنۍ کٔمِس چھُ کھیوٚن؟ اَکھ حظ چھُ اَسہِ وازٕ کَٹٮ۪ن دۄن کھیوٚن تہٕ بیٚیہِ چھُو تۄہہِ شیر یِمَن۔ اَمہِ پَتہٕ اوس پیالہٕ چھُ موٗجوٗد، سُہ ہاو یِمَن۔ پیالہٕ اوس، تٔتھۍ منٛز اوسُس دَپان سُہ، ما کھیوٚو ساروٕے کھیوٚوا؟ اَہن حظ، دِ سا مےٚ۔ اَمہِ منٛز اوس نیران یُتُے، أتھۍ پیالَس منٛز۔ بیٚیہِ نہٕ کِہیٖنۍ۔ سَماوار اوس لۄکُٹ، یُتُے تھوٚد۔ 30 نفر آسان، چاے ٹھنٛڈ اوس نہٕ تُلُن۔ 30 نفر ٲسۍ چاے چٮ۪وان۔ سُہ ٲس برکت تِہِنٛز۔ یُس یِمن ہُنٛد ملگُزار چھُ، یعنی روضے پاک چھِ یِم۔ خواجہٕ باب صٲب، ییٚتہِ چھُ خواجہٕ محمد یوسف۔ محمد یوسف مانتجو ثانی رحمتہ اللہ علیہ، یشان صٲبُن مُریٖد۔ خلیفہ۔ خلیفہ نا، یشان صٲبُن۔ یشان صٲب نا؟ اہن حظ، سر شیخ یعقوب صرفی رحمتہ اللہ علیہ۔ سرہندی تہِ اوس یِمن، خواجہ حبیب اللہ نوشہری اوسُکھ کلاس فیلو۔ واریاہ ٲسۍ یِم پانہٕ ؤنۍ۔ مچام صٲب تہِ چھِ ٲسمٕتۍ یِمن سۭتۍ۔ مچام صٲب وقت، وہاب صٲب تہِ اوس یِمن، سُہ اوس میٲنِس مٲلِس تہِ، وہاب صٲب، وہاب صٲب کھار۔ محمد صٲب۔ اچھا، کیٛاہ ٲسۍ تَمہِ ساتہٕ، حبیب اللہ نوشہری تہِ اوس یِمن کلاس فیلو۔ یِم چھِ وٕڈرٲومٕتۍ، کٔرمٕتۍ چھِ خۄجہِ باب صٲب ہُتٮ۪ن ہیٚرِ کَنہِ، سُلیمانَس بۄنہٕ کرٛینٛگَس۔ تٔتی چھُ سون مقبر تہِ، تٔتی چھُ بٹ صٲب تہِ، تِہِنٛز گَرِکۍ تہِ۔ توٚروٕ فِکرِ؟ تِم ٲسۍ تھدِ درجٕکۍ عٲلِم، تھدِ درجٕکۍ۔ یِہِنٛدیو تبرُکاتو منٛز کیٛاہ کیٛاہ چھُ وٕنکیٚس حظ تُہٕنٛدِس یَتھ، مطلب، اَکھ چھُ یہِ آسہٕ، یِہوٚے۔ یہِ آسہٕ، یہِ آسہٕ چھُ تِہُنٛد، یِم ٲسۍ تِم ڈَکھناوان۔ یہِ چھُ آسَے مُبارک۔ یہِ چھُ آسَے مُبارک۔ یہِ چھُ واریاہ، وٕچھو، واریاہ پرٛون، تُہۍ تہِ ہیٚکِو وٕچھِتھ۔ یہِ چھُ، مان ژٕ، تِمن گٔیہِ 120 ؤری ییٚمہِ دُنیا درٛامتِس، تَمہِ برونٛٹھ تہِ کۭتِس کالَس آسہِ ہا، یہِ چھُ وٕنیُک تام روٚچھمُت۔ یہِ چھُ وٕنہِ تہِ ایویلیبل حظ۔ یہِ چھُ آسَے، یہِ چھُ یَتھ گَرَس منٛز وٕنہِ تہِ ایویلیبل حظ۔ یہِ چھُ آسَے شریٖف۔ یعنی کہِ بیٚیہِ ٲس تِمن تَتھ وَنان بیرٲکھ، یُس نہ یِتھ کٔنۍ ذِکِر کَران، یِتھ کٔنۍ ٲسۍ تھاوان۔ سۄ تہِ ٲس خبر سۄ کَتہِ چھِ أمۍ تھٲومٕژ۔ بیٚیہِ کیٛاہ تبرُکاتو منٛز؟ یہِ چھُ قرآنِ پاک، آز برونٛٹھ لگ بگ آسہِ 200 ؤری پرٛون قرآنِ پاک۔ یہِ چھُ، وٕچھِو تُہۍ ناظریٖن، یہِ چھُ یَتھ چھُ باضٲبطہٕ طور نِشانات کینٛہہ دِتھ، کَمہِ وقتُک کیٛاہ آسہِ یہِ۔ یَتھ چھُ کاکُد تہِ واریاہ خراب گوٚمُت۔ بیٛاکھ یِم چھِ أمِس دِتمٕتۍ کٔنۍ، رجب صٲب بابڑیمن۔ یہِ چھُ یِمن وِراثتہٕ کِس طورس پٮ۪ٹھ رجب صٲبِ بابڑیم صٲبن دیُتمُت حظ۔ یہِ چھُ رجب صٲب بابڑ۔ حبیب اللہ صٲبٕنۍ، بٹ صٲبٕنۍ پنٕنۍ کُلاہ شریٖف ٲسمٕژ، یۄس زن سُہ سرِ مُبارکس چھِ ٲسمٕتۍ تھاوان۔ ہۄ چھِ دِژمٕژ تٔمِس پیٖرن، رجب صٲب بابڑیمن۔ یہِ چھِ وٕنکیٚس تہِ تِتھے پٲٹھۍ، یۄس زن تمہِ وِزِ آسہِ ہا۔ 120 ؤری مان ژٕ تھاو اَسہِ نِش، 120 ؤری چھِ یَتھ۔ تَمہِ برونٛٹھ کۭتِس کالَس آسہِ ہا تِمو دِژمٕژ؟ یہِ چھُنہ یِم کھۄنہٕ ؤٹۍ، یِم چھِنہ وٕنکیٚس۔ کِہیٖنۍ نہ سا چھُنہٕ نبی صٲب صلی اللہ علیہ وآلہ وسلم خاکم بدہن ومات۔ یہِ چھِ تِمن نِشان۔ یہِ چھُ 10 دۄہن روزِ نہٕ آز کانٛہہ چیٖز۔ رجب صٲب بابڑیمن۔ یہِ چھِ یِمن تبرُکن رجب صٲبِ بابڑیم، یِم زن مےٚ چھُ پٔتمہِ لٹہِ سٹوری اکھ تِمن ہٕنٛز بنٲومٕژ، رجب صٲب بابڑیم، یِم زن مہاراجا سٕنٛدِ وقتٕکۍ ٲسمٕتۍ چھِ، اکھ تھدِ پایِکۍ سپاہ سالار اکھ چھِ ٲسمٕتۍ اکہِ تِم اَمِکۍ حظ۔ پتہٕ چھِ تِمنٕے سۭتۍ تِمو بیعت کٔرمٕژ۔ تِمو چھِ یہِ کُلاہ مُبارک تِمن بٹ صٲبس تبرُکن دِژمٕژ حظ۔ تاکہِ تُہۍ تہِ ہیٚکِو یہِ وٕچھِتھ حظ۔ بَتہٕ تہِ۔ ٲسۍ فرماوان جناب علی محمد صٲب، یِہُنٛد یُس یہِ پیالے مُبارک چھُ، یہِ چھُ سُہ کپ یَتھ منٛز یِم پَتہٕ لاسٹ کِس ایامَس منٛز، ٹایمَس منٛز، کُنہِ فنٛگشَنَس منٛز یا کُنہِ جایہِ کھٮ۪وان ٲسۍ، سُہ چھُ یہِ پیالہٕ شریٖف حظ۔ منٛز چھُ اوسمُت آسان سُہ موٗجوٗد۔ تہٕ شیٖریٖن ویٖریٖن اوس آسان، کینٛہہ چھُ اوسمُت آسان حظ یَتھ منٛز۔ نابُد۔ یہِ گوٚو کنگو، یہِ چھُ کران کنگو۔ تِمن ہُنٛد، حضرتن ہُنٛد اوسمُت، یَتھ أسۍ وَنان چھِ کٲشِر پٲٹھۍ آز کل کِس وقتس منٛز کنگو چھِ وَنان۔ یعنی کہِ تَمہِ وِزِ چھِ ٲسمٕژ یہِ کنگنۍ حظ آسان۔ یعنی کہِ یہِ چھِ تَمہِ وقتٕچ کنگنۍ، یۄس زَن یِمن چندس منٛز چھِ ٲسمٕژ آسان۔ وٕچھِو حظ، یہِ چھِ ٲسمٕژ آسان یَتھ پیکٹہٕ ہٕنٛدِ منٛز، تہٕ یہِ چھُ سُہ توٚبرُک حظ۔ اَکھ ٲس اوٚتامَتھ، یہِ چھِ بیٛاکھ لۄکٕٹ اَکھ حظ اَتھ منٛز، یہِ چھِ بٔڑ اَکھ تہٕ لۄکٕٹ اَکھ، یعنی کہِ ویٚٹھِ مَستہٕ خٲطرٕ تہٕ زٲوِلہِ مَستہٕ خٲطرٕ حظ۔ یہِ چھُ أمۍ پانَے پنٛنہِ اَتھٕ سۭتۍ لیوٗکھمُت، بہٕ کَر گژھٕ ییٚمہِ دُنیا منٛز۔ چھُ ماشاء اللہ، یہِ چھُ یِمو پنٛنہِ اَتھٕ سۭتۍ، یہِ چھُ خاص کاکُد اَکھ حظ، یُس زَن وٕچھُن لایق چھُ۔ یَتھ پٮ۪ٹھ چھِ یِمو پانہٕ سند لیٚچھمٕژ زِ مرنہٕ برونٛٹھٕے اوسُس بہٕ وَنان، "مر درویشو سر کر پَنُن پان۔" یِہوٚے چھُ مرنہٕ برونٛٹھٕے مرنٕچ خبر وَنٕنۍ۔ یہِ چھُ تِمو لیوٚکھمُت پنٛنہِ، مطلب، پنٛنیو دستہٕ مُبارکو سۭتۍ چھُ یہِ لیوٚکھمُت۔ مےٚ کَمہِ دۄہ چھُ اَمہِ دُنیا منٛز گژھُن۔ حبیب اللہ تربیت یافتہ از شاہ رجب شاہ فقیٖر بابڑم سرینگر، تاریخ وفات۔ وٕچھِو حظ۔ بُچھوارا درٛاگجن 1324۔ تربیت یافتہ از رجب فقیٖر بابڑم سرینگر، تاریخ وفات درویش حبیب اللہ بُچھوارا درٛۄگجن۔ کیٛاہ چھُ؟ چھُ اَتھ لیکھِتھ، "چوں بود عرس نقشبند مشکل کشا۔" 1300۔ 1300 گوٚو اَکھ، گوٚو 13، گوٚو نا 13۔ 1314۔ مےٚ چھےٚ گٔمٕژ روزِ عرس نقشبند مشکل کشا۔ اسم شاہ بود حبیب۔ اسم شاہ بود حبیب اللہ۔ رفت۔ 1324 چھُ اَتھ لیکھِتھ وۄنۍ یِتھ کَنۍ کٲشِر پٲٹھۍ، تہٕ یہِ چھُ گوٚمُت اَمے دۄہ پَنُن۔ یہِ چھُ اوسمُت حبیب اللہ صٲبُن کمربند شریٖف، یُس زَن یِم پنٛنِس لاسٹ ایام کٮ۪ن دۄہَن وقتَس منٛز گنٛڈان چھِ ٲسمٕتۍ، یہِ چھُ سُہ کمربند شریٖف حظ۔ یہِ چھِ صوٗفیَن ہٕنٛز نِشٲنی، صوٗفیَن ہُنٛد لاسٹ میٖراث کیٛاہ چھُ آسان، یعنی کہِ کمربند۔ اَمہِ خٲطرٕ اوس پٮ۪وان ہر وقتہٕ تیار روزُن۔ اللہ، الحمدللہ، الحمدللہ، علیٰ کُلِ حال، کہِ اَسہِ، بہٕ وَنہٕ گۄڈٕنِچ کَتھ پانہٕ، بہٕ چھُس یَتھ خاندانُک روزَن وول۔ آز یُس مےٚ موقعہٕ میوٗل، یہِ میوٗل مےٚ آز 40 ؤری پَتہٕ یِم زیارت پاک تۄہہِ برونٛٹھ کَنہِ ہاونَس۔ اور وسیٖل دٔری چھےٚ تُہٕنٛز۔ باقٕے چھُس بہٕ ییٚتٮ۪تھ علی محمد وانی صٲبُن، شفاعت احمد وانی صٲبُن، سلیٖم صٲب چھِ ییٚتٮ۪تھ، نذیٖر احمد شاہ صٲب، مُدثر احمد بٹ صٲب، خاموش حمیٖد صٲب، بیٚیہِ یِہِنٛدِ سارے عیالُک سٮ۪ٹھاہ، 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 سٮ۪ٹھاہ شُکُر گُزار زِ یِمو نابکار چشمو وٕچھ یِم تبرُکات، یِم تبرُکات مےٚ اوٚتامَتھ تۄہہِ برونٛٹھ کَنہِ ہٲوۍ۔ اور اُمید چھِ زِ تُہۍ ٲسِو میٛانہِ خٲطرٕ تہٕ یِمَن سارنٕے برادٔری ہِنٛدِ خٲطرٕ دُعا کَران زِ اَسہِ کٔرِن راہِ نبی اللہ تعالیٰ عطا۔ والسلام، السلام علیکم۔ محبت نبی سُنٛد، بس تیُتُے سورُے۔ یہ جہاں چیز ہے کیا، لوح و قلم تیرا۔ محترم المقام، السلام علیکم۔ یہ وہ زیارت ہے، یعنی کہ یہِ چھِ سۄ زیارت، ییٚمِچ زَن ییٚمہِ برونٛٹھ اَسہِ ڈِسکشن کوٚر، یِم زَن خلیفہ اول چھِ حضرت شیخ یعقوب صرفی رحمۃ اللہ علیہ، یِم زَن کوہِ تخت سلیمانیَس کِس دامنَس پٮ۪ٹھ واقع، بُچھوار کِس أکِس دامنَس پٮ۪ٹھ کوہِ سلیمان کِس چھِ۔ أتھی چھِ مدفن کٔرِتھ فقیٖر بٹ صٲب حبیب اللہ نقشبندی رحمۃ اللہ علیہ۔ بہٕ ہاوٕ تۄہہِ ییٚتہِ پٮ۪ٹھٕ چھُ پوٗرٕ سرینگر، سِوَل لاینٕز، ڈل لیک، حتیٰ کہِ ییٚتہِ پٮ۪ٹھ چھُ اَسہِ محبوب العالم رحمۃ اللہ علیہ ہُنٛد زیارت شریف تہِ اَتھِ یِوان۔ یَپٲرمہِ سایڈٕ چھُ حضرت بل درگاہ تہِ یِوان، جامع مسجد، خانقاہِ مولا۔ یہِ چھُ سٲرٕے وِو شہرِ سرینگرٕچ۔ ناظرین، یہ زیارت شریف حضرت محمد یوسف منتجو رحمۃ اللہ علیہ کی ہے، جہاں پہ اسی صحن میں حضرت حبیب اللہ نقشبندی رحمۃ اللہ علیہ کی تربت شریف بھی موجود ہے۔ صحنہِ پاکس منٛز چھُ یہِ مُلہٕ گُزار، ییٚتٮ۪تھ زن بٔڑۍ بٔڑۍ صوفیاء کرام مدفن چھِ کٔرِتھ، خاص کر یُس زن أسۍ ذِکِر اوسُس بہٕ کران، یہِ روضے پاک چھِ، یُس بہٕ زن ییٚتٮ۪تھ رُکیوس، یُس مےٚ دٔچھنہِ سایڈٕ چھُ، یِم چھِ حضرت حبیب اللہ بٹ صٲب رحمۃ اللہ علیہ ہُنٛد چھُ یہِ تُربت شریف۔ یہِ چھِ یِہٕنٛز زوجہ۔ نہ واتنہٕ سبب چھُ یَتھ زیارتَس، ییٚتٮ۪تھ یِہِنٛدِس مرقدَس واریاہ زیادٕ ییٚتٮ۪تھ چھِ میٲنۍ باب صٲب محمد شفیع صٲب رحمتہ اللہ علیہ مدفن کٔرِتھ۔ یِم چھِ بیٛاکھ وِو اکھ، یۄس زن حضرت محمد یوسف منتجو رحمتہ اللہ علیہ ہن ہٕنٛز چھِ، یِم زن خلیفہ اول ٲسۍ شیخ یعقوب صرفی رحمتہ اللہ علیہ ہن ہٕنٛدۍ۔ زیارت پاک روضہ مبارک حضرت خواجہ یوسف منتجو ثانی رحمتہ اللہ علیہ المعروف خواجہ باب صاحب ٲسۍ یِمن ونان، خلیفہ حضرت شیخ یعقوب صرفی۔ تاریخ وصال چھُ یِہُنٛد 29 رجب المعظم 1001 ہجری۔ یِہُنٛد تُربت شریف چھُ۔ ییٚمہِ وِزِ کٲنٛسہِ کھسُن آسہِ۔ یَتھ سۭتۍ سۭتۍ اوسُس بہٕ وَنان، ییٚتہِ زیارت پاکَس منٛز چھِ واریاہ کینٛہہ گُنمات، یِمَن ہُنٛد نہٕ اَڑٮ۪ن اَسہِ ناو تہِ پَے چھُ کِہیٖنۍ۔ ییٚتنَس تہِ چھِ اَسہِ کینٛہہ بُزرگ، یِم زَن ییٚتنَس مدفن کٔرِتھ چھِ، یِہُنٛد اسمِ مُبارک تہِ چھُ۔ پاکَس منٛز چھِ اَکھ یہِ پرٛیمجی کُل، یہِ چھُ واریاہ سٮ۪ٹھاہ پرٛون، کم سے کم 400-500 ؤری پرٛون۔ نوٗن چیوٚن کیٛاہ چھُ مَزٕ دار نوٗن۔